اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ میں غلام محمد بٹ، UPS میر محلہ چھیپورہ سے۔ پیارے بچو، کل ہم نے جو سبق پڑھا ہے، جس کا نام تھا جابر بن حیان، یہ سبق ہم نے آٹھویں جماعت کے اردو سے لیا ہے۔ آج ہم آگے پڑھنا شروع کریں گے۔ پیارے بچو، آپ اپنی کتاب کے پیج نمبر 49 پر آئیے، ہم آگے پڑھنا شروع کریں گے۔ وہ ہر وقت کیمیا گری کے نت نئے تجربے کرتا رہا۔ کیمیا گری کے ان تجربوں کے دوران اس نے بہت سی چیزیں ایجاد کیں، جن سے لوگوں کو کافی فائدہ ہوا۔ پیارے بچو، میں آپ کو کشمیری میں اس کا ترجمہ بتاؤں گا، تاکہ آپ کو سمجھنے میں آسانی ہو جائے۔ دپان جابر بن حیان یُس اوس، یہِ اوس کیمیا یعنی کیمسٹری ہُنٛد تجربہٕ روٗد یہِ کران۔ دپان یِمو تجربو سۭتۍ بنٲے أمۍ واریاہ نٔے چیٖز کینٛہہ۔ یِمو تجربو سۭتۍ بنٲے أمۍ واریاہ کینٛہہ نٔے چیٖز، یِمو سۭتۍ لُکن فٲیدٕ ووت، یِمو سۭتۍ لُکن فٲیدٕ ووت۔ اس طرح جابر کی شہرت دور دور تک پھیل گئی۔ دپان یِتھ پٲٹھۍ گوٚو یہِ سٮ۪ٹھاہ مشہوٗر، یِتھ پٲٹھۍ گوٚو یہِ سٮ۪ٹھاہ مشہوٗر۔ ہارون رشید، جو اس وقت بغداد کا خلیفہ تھا، نے جابر کو بغداد آنے کی دعوت دی۔ دپان ہارون رشید اوس اکھ بادشاہ یُس بغدادُک اوس، یُس بغدادُک اوس۔ دپان ییٚمہِ ساتہٕ یہِ مشہوٗر گوٚو تہٕ یُس یہِ ہارون رشید بادشاہ اوس بغدادُک، أمۍ دِژ أمِس دعوت، أمۍ دِژ أمِس دعوت۔ جابر بغداد گیا تو اس کی بڑی قدر ہوئی۔ دپان ییٚمہِ ساتہٕ یہِ بغداد گوٚو تہٕ اَتیُک یُس یہِ بادشاہ اوس، أمۍ کٔر أمِس سٮ۪ٹھاہ قدر، أمۍ کٔر أمِس سٮ۪ٹھاہ قدر، أمِس آیہِ سٮ۪ٹھاہ عزت دِنہٕ۔ خلیفہ نے اسے انعام و اکرام سے نوازا۔ دپان یُس یہِ بادشاہ اوس، أمۍ دیُت أمِس، کیٛاہ دیُتنَس؟ أمۍ دیُت أمِس انعام، أمۍ دیُت جابرس انعام۔ جابر سے پہلے دنیائے علم کیمیا یعنی کیمسٹری میں تجربات کی اہمیت سے ناواقف تھی۔ دپان جابرس برونٛٹھ یُس علمِ کیمیا یعنی کیمسٹری، دپان دُنیا اوس أمۍ نِش ناوٲقف، دُنیا اوس أمۍ نِش ناوٲقف۔ اس نے کیمیائی تجربات کیے، ان تجربات کے اصول اور قاعدے مرتب کیے۔ یہ اصول و قواعد اب بھی استعمال ہوتے ہیں۔ دپان یتھ کیمیا یعنی کیمسٹری تجربات منٛز یِم اصوٗل تہٕ یا یِم قٲیدٕ ییٚمۍ ترتیٖب دِتۍ، جابرن ترتیٖب دِتۍ، دپان تِم چھِ یِوان آز تہِ استعمال کرنہٕ۔ تِمن اصوٗلن یا تِمن قٲیدن ہُنٛد چھِ آز تہِ دُنیا فٲیدٕ تُلان۔ یہ جابر ہی تھا جس نے سب سے پہلے ہمیں بتایا کہ ٹھوس چیزوں کو بخارات میں کیسے تبدیل کیا جا سکتا ہے۔ دپان یہِ ہسا اوس جابرٕے ییٚمۍ اسہِ یہِ ہوو کہِ اکھ ٹھوس، اکھ سخت چیٖز تہِ کِتھ پٲٹھۍ یی بخاراتن منٛز تبدیٖل کرنہٕ۔ اس نے ٹھوس چیزوں سے ہلکی لطیف چیزیں حاصل کر کے انہیں دواؤں میں ملایا۔ دپان أمۍ کٔر یِم سخت چیٖز، یِم پِگلٲوِتھ، یِم دواہن منٛز استعمال آے کرنہٕ، یِم دواہن منٛز استعمال آے کرنہٕ۔ اسی طرح اس نے دواؤں کو محفوظ رکھنے کا طریقہ بھی ایجاد کیا۔ دپان بیٚیہِ کیٛاہ کٔر أمۍ کٲم؟ یعنی دوا، یُس دوا بناونہٕ آو، یہِ پتہٕ محفوٗظ تھاونہٕ خٲطرٕ تہِ کٔرۍ أمۍ تجربات، ییٚمہِ سۭتۍ آز دُنیا فٲیدٕ تُلان چھِ۔ یہ وہی طریقہ ہے جس سے ہم آج کل سبلیمیشن کے نام سے جانتے ہیں۔ دپان یہِ چھُ سُے طریٖقہٕ یتھ آز أسۍ یِم سبلیمیشن ناوٕ سۭتۍ زانان چھِ۔ جابر یہیں نہیں رکا، اس نے آکسیڈیشن کا طریقہ بھی ایجاد کیا، یعنی لوہے پر تجربات کیے اور ہمیں بتایا کہ لوہے کو کس طرح صاف کر کے فولاد میں تبدیل کیا جا سکتا ہے۔ دپان اتی رُکیٛاو نہٕ یہِ، ییٚمۍ کوٚر کہِ یُس ہسا یہِ شِستٕر چھِ آسان، یُس یہِ شِستٕر چھِ آسان، دپان اتھ پٮ۪ٹھ کوٚر أمۍ یہِ کِتھ پٲٹھۍ یی فولادس منٛز تبدیٖل کرنہٕ۔ یہِ تجربہٕ تہِ کوٚر، یہِ کٔمۍ ہیٚچھنٲے أسۍ؟ جابر بن حیان۔ جابر نے ہمیں دکھایا کہ لوہے کو کیسے زنگ سے بچایا جا سکتا ہے۔ دپان بیٚیہِ ہیٚچھنٲے جابرن أسۍ کہِ یُس یہِ شِستٕر چھِ، یہِ کِتھ پٲٹھۍ یی زنٛگ، یعنی کھَے سۭتۍ کِتھ پٲٹھۍ یی یہِ بچاونہٕ۔ اس نے چمڑا رنگنے کا طریقہ دریافت کرنے کے ساتھ ساتھ بالوں کو کالا کرنے کا نسخہ بھی تیار کیا۔ دَپان بیٚیہِ ہیٚچھنٲے أسۍ جابرَن کہِ یُس یہِ چمرٕ چھِ آسان، اَتھ کِتھ پٲٹھۍ یی رنٛگ دِنہٕ۔ بیٚیہِ یہِ طریٖقہٕ تہِ کوٚر تٔمۍ ایجاد کہِ یُس ہسا مَس آسان چھِ، یعنی سفید مَس، یہِ کِتھ پٲٹھۍ یی کرٛہُن کرنہٕ۔ یہِ تہِ چھِ ہیٚچھنٲومٕتۍ کٔمۍ؟ یِتھ کٔنۍ آز تُہۍ وٕچھان چھِو، عام چھِ یِم چیٖز، یہِ چھِ ہیٚچھنٲومٕتۍ کٔمۍ؟ یہِ تجرُبہٕ تہِ چھُ کوٚرمُت جابر بن حیانن۔ عرقِ کشید کرنے کا آلہ بھی اسی ذہین کیمیاگری کی ایجاد ہے۔ یہ وہی آلہ ہے جس سے ہم ریٹورٹ کے نام سے جانتے ہیں۔ دَپان، یہِ ہسا چھِ سُے آلہٕ، ییٚمہِ سۭتۍ، یُس أسۍ ریٹورٹ ناوٕ سۭتۍ زانان چھِ۔ جابر ہی نے معدنی تیزاب ایجاد کیا۔ دَپان، أمی کوٚر یہِ، کیٛاہ کوٚر جابرن؟ دَپان، أمی کوٚر اکھ یہِ تیزاب تہِ ایجاد۔ تیزاب ایک نہایت ہی کارآمد کیمیا ہے۔ قلمی شورے کا تیزاب، نیٹرک ایسڈ ایجاد کرنے کا سہرا بھی اسی کے سر ہے۔ دَپان، یُس یہِ نیٹرک ایسڈ چھُ یا یہِ تیزاب چھُ، دَپان، یہِ تہِ چھُ کوٚرمُت ایجاد، یعنی اَمیُک تجرُبہٕ تہِ، یہِ تہِ چھُ دٔریافت کوٚرمُت جابر بن حیانٕے، جابر بن حیانٕے۔ نیٹرک ایسڈ بناتے وقت اس کے کافی برتن ضائع ہوئے۔ دَپان، ییٚمہِ ساتہٕ یہِ نیٹرک ایسڈ بناوان اوس، أمۍ سٕنٛدۍ واریاہ یِم اَتھ منٛز أمِس یِم برتن، بانہٕ برتن استعمال گژھان اوس، تِم گٔے ضایع۔ وہ جس برتن میں بھی تیزاب رکھتا تھا تو اس میں سوراخ ہو جاتا۔ دَپان، یُس یَتھ تہِ کُنہِ بانَس منٛز یہِ اوس یہِ تھاوان تیزاب، تَتھ اوس گژھان زَد۔ جابر نے اس بات کی پرواہ نہ کی، بلکہ قسم قسم کے برتنوں میں اس تیزاب کو جمع کرنے کی کوشش کی۔ دَپان، جابر رُکیٛاو نہٕ اَتہِ کینٛہہ کہِ میٛٲنۍ، بہٕ یَتھ بانَس منٛز ترٛاوان چھُس، یہِ چھُ گژھان خراب۔ دَپان، بلکہِ روٗد یہِ تجرُبہٕ کران، یہِ روٗد بانَن منٛز تیزاب ترٛاوان، چاہے تِم زَدٕ گژھان، مگر یہِ روٗد أتھۍ کوٗشِش منٛز۔ اس کوشش میں اس نے تمام برتنوں میں سوراخ ہوئے۔ دَپان، أتھۍ کوٗشِش منٛز روٗد یِم باقٕے تٔمۍ سٕنٛدۍ یِم برتن ٲسۍ یا بانہٕ ٲسۍ، یِمن روٗدۍ سوراخ گژھان۔ اس کے پاس چاندی کی کٹوری تھی۔ دَپان، اَمہِ پتہٕ ٲس أمِس چاندِ ہُنٛد اکھ ٹوٗرۍ، اکھ کولہِ اکھ۔ اس نے تیزاب کو اس کٹوری میں جمع کرنا چاہا تو اس میں بھی سوراخ ہو گیا۔ دَپان، یُس یہِ چاندِ ہُنٛد أمِس یہِ کَوٕلۍ ٲس، أمۍ ترٛوو اَتھ منٛز تہِ تیزاب، یہِ اَتھ تہِ گوٚو زَد، اَتھ تہِ گوٚو زَد۔ اب اس کے پاس سونے کا ایک برتن بچا تھا۔ دَپان، وۄنۍ اوس أمِس نِش سۄنہٕ سُنٛد اکھ کولیا بچیومُت۔ اس نے اسے بھی آزمایا۔ أمۍ دوٚپ، بہٕ کر ترٛاوٕ یَتھ منٛز۔ سونے کے اس برتن پر تیزاب کا کوئی اثر نہ ہوا۔ دَپان، ییٚمہِ ساتہٕ أمۍ اَتھ سۄنہٕ سٕنٛزِ کَولہِ منٛز ترٛوو، أمۍ ترٛوو تیزاب اَتھ منٛز، اَتھ گوٚو نہٕ زَدٕ وَدٕ، اَتھ گوٚو نہٕ کانٛہہ اثرا، اَتھ گوٚو نہٕ کانٛہہ اثرا۔ اس کے پاس شیشے کا بھی ایک برتن تھا۔ دَپان، أمِس اوس بیٚیہِ اَکھ شیٖشو، یِتھ کٔنۍ شیٖشہٕ گِلاس اَسہِ آسان چھِ۔ دَپان، یِتھَے پٲٹھۍ اوس أمِس اَکھ برتنا اَکھ، بانہ اَکھ، أمۍ ترٛوو اَتھ منٛز۔ اس پر بھی اس نے یہ تجربہ کیا۔ دَپان، أمۍ ترٛوو اَتھ منٛز تہِ، یہ بھی اس تیزاب سے محفوظ رہا۔ دَپان، اَتھ تہِ گوٚو نہٕ اَمہِ تیزاب سۭتۍ کِہیٖنۍ۔ چنانچہ اب تجربات کا ذکر کرتے ہوئے جابر لکھتا ہے۔ دَپان، یِم تجربات کران کران چھِ جابر لیکھان، قلمی شورے کا تیزاب اتنا تیز تھا کہ کوئی برتن بچ نہ سکا۔ صرف دو چیزیں ایسی ملیں جن پر اس تیزاب کا اثر نہ ہوا، ایک سونے کا برتن اور دوسرا شیشے کا برتن۔ جابر وَنان، دَپان، مےٚ ہسا کریٛاو واریاہن برتنن پٮ۪ٹھ، یعنی بانن پٮ۪ٹھ تجربہٕ، تِم گٔے سٲری خراب، بغٲر اگر اثر کُنہِ گوٚو نہٕ، سُہ اوس یہِ سۄنہٕ سٕنٛز کَوٕلۍ تہٕ بیٚیہِ یہِ شیٖشو کَوٕلۍ۔ اس عظیم سائنسدان نے کئی قسم کے تیزاب ایجاد کیے۔ دَپان، یُس یہِ عظیٖم تھدِ پایُک ساینسدان اوس، أمۍ کٔرۍ واریاہ قٕسمُک تیزاب ایجاد، یعنی دریافت کٔرِن۔ اس نے سونا پگھلانے والا تیزاب بھی ایجاد کیا۔ أمۍ ہسا کوٚر سۄن پِگلاوَن وول، یعنی کاڑَن وول تیزاب تہِ دریافت۔ مختلف قسم کے تیزاب تیار کرتے کرتے اس کی آنکھیں خراب ہو گئی۔ دَپان، یہِ ہسا واریاہ قٕسمٕکۍ تیزاب دریافت کران کران گٔے أمۍ سٕنٛز أچھ تہِ گٔے خراب۔ طرح طرح کے تیزاب بناتے بناتے اس کی انگلیاں تک جل گئی۔ دَپان، واریاہ قٕسمٕکۍ تیزاب دریافت کران کران گٔے أمۍ سٕنٛز اونٛگجہِ تہِ خراب، لیکن اس نے تحقیق کا کام نہیں چھوڑا۔ دَپان، أمۍ یُس یہِ تحقیٖق اوس، یہِ تجرُبہٕ کرنُک ییٚمِس یُس یہِ شوق اوس، أمۍ یہِ رُکیٛاو نہٕ اَتی کینٛہہ۔ جابر بن حیان دنیا کا پہلا سائنسدان ہے جس نے علم کیمیا، کیمسٹری میں تجربات کو اہمیت دی۔ دَپان، جابر بن حیان اوس دُنیاہُک گۄڈٕنیُک ساینسدان، ییٚمۍ علمِ کیمیا یعنی کیمسٹری منٛز تجربات کٔرۍ۔ اس نے تمام زندگی تجربات میں صرف کی۔ دَپان، یُس أمِس پنٕنۍ زندگی ٲس، تہٕ أمۍ کٔر سٲرٕے یہِ صرف کتھ منٛز؟ أمۍ کٔر علمسٕے منٛز صرف۔ أمۍ کٔر یہِ علمسٕے، یِمنٕے تجربات کران کران کٔر أمۍ صرف، یعنی خرٕچ کٔرٕن۔ علمِ کیمیا کو جابر نے بہت کچھ دیا۔ دَپان، یُس یہِ علمِ کیمیا چھِ، دَپان، جابرن دیُت اتھ واریاہ، جابرن دیُت اتھ واریاہ کینٛہہ۔ دُنیا ہیٚکہِ نہٕ تتھ بُلٲوِتھ کینٛہہ۔ کوفہ کے اس عظیم سائنسدان کو علمِ کیمیا یعنی کیمسٹری کا بابا آدم تسلیم کیا جاتا ہے۔ دَپان، یُس یہِ کوفُک اکھ عظیٖم، اکھ تھدِ پایُک ساینسدان اوس، یتھ علمِ کیمیاہس منٛز چھِ بابا آدم ونان، یعنی فادر آف کیمسٹری چھِ أمِس دُنیا تسلیٖم کران۔ پیارے بچو، آج ہم نے یہ جو سبق آٹھویں جماعت سے ہم نے لیا تھا جابر بن حیان، تو آج یہ مکمل ہو گیا۔ انشاءاللہ آج اتنا ہی۔ کل ہم اس کے جو سوالات پیچھے دیے گئے ہیں، ان کے جوابات لکھیں گے۔ آج اتنا ہی۔ آپ خوش رہیے، مجھے دیجیے اجازت۔ اللہ حافظ۔